أکِس گرِ منٛز چھِ آسان پنٛژاہ ٲسۍ کمزوٗری ٲس کُنہِ منٛز وَنان ٲسۍ دوا ٲسۍ پانے لگاوان ڈِفلاسِنٛگ کرٕنۍ کِنہٕ یِتھٕے کٔنۍ کٔرِو کرٕنۍ ڈِفلاسِنٛگ پتہٕ چھِ کرٕنۍ کٹِنٛگ سفِشنٹ گیپ یِم ہٮ۪کن سٹیک تہِ کٔرِتھ سر اگر زن یِم ہُتھ کٔنۍ تھاوَن نہ اَتھ ٹھیٖک اِنشاء اللہ گژھِ ٹھیٖک کٹِنٛگ کیٛازِ چھُو تُہۍ کران کٹِنٛگ یُس زَن وۄنۍ تُہۍ اَتہِ کراسِنٛگ کَرنہٕ ہمیں یہاں پر آئی ایس ڈی پی جو سوناواری ہے اس میں آج کا جو دورہ ہے اس حوالے سے کیا گیا کہ جو کرم کشی یہاں پر ہو رہی ہے وہ اپنے فائنل سٹیج پر ہے اور جو گنچا ہے ابریشم ہے وہ بننے کی پروسیس میں ہے کمپلیٹ ہونے والے ہیں تو اس کا ریویو کرنے کے لیے کہ اس کا کیا پروگرس ہے کیونکہ کچھ دنوں سے ہمیں کچھ شکایت بھی موصول ہو رہی تھی کہ کہیں کہیں پر جو کیڑے ہیں جو سلک ورمز ہیں وہ انیوژولی بیہیو کر رہے ہیں تو اس کے لیے ہم نے یہاں پر دورہ کیا تو لیکن جو بھی شکایت تھی وہ صحیح نہیں تھی پوری طرح سے انکریجنگ ہے یہاں پر جو کراپ پروڈکشن ہے اور سیٹسفیکٹری ان کی پرفارمنس ہے ہمارے فیلڈ اسٹاف کی بھی اور جو ریئررس ہیں ان کی جو یہاں پر اس میں پروسیس ہے سلک ورم ریئرنگ کی وہ بہت ہی تسلی بخش ہے تو انشاءاللہ امید ہے کہ اس سال جو بمپر کراپ ہوگا ہمارا اس میں سلک کوکونز کا